بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. إنك مجيب. بنام چہاردہ معصوم پاک علیہ الصلوۃ والسلام، بنام ابوالفضل العباس علیہ الصلوۃ والسلام، بر شان جناب زینب سلام اللہ علیہا، پننٮ۪ن پننٮ۪ن ماجہِ سٕنٛدٮ۪ن دعا سان، صاحب نظر کٔرِن نظر قبول، پننٮ۪ن پننٮ۪ن حاجتن تہٕ مشکلاتن باپتھ پرو سٲری 16 مرتبہ صلوات۔ اللهم صل على محمد وآل محمد. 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 اللهم صل على محمد. اللهم صل على محمد. اللهم صل على محمد. يا رب صل على محمد. يا رب صل على محمد. الہی معبودا، پروردگارا، یہِ سون سمرُن تھاو قبول۔ آمین۔ پروردگارا، یہِ سون پرُن تھاو قبول۔ آمین۔ پروردگارا، یہِ سون منگُن تھاو قبول۔ آمین۔ پروردگارا، یہِ سون دعا تھاو قبول۔ آمین۔ پروردگارا، بیمارن بخش شفا۔ آمین۔ ہسپتالن منٛز، گرن منٛز، یتھ مجلس منٛز کانٛہہ بیمار، یتھ علاقس منٛز، یتھ گامس منٛز، یتھ مجلس منٛز کانٛہہ بیمار، واریاہو سُہ التماس دعا کوٚرمُت، خدایا، تِمن بیمارن بخش شفا۔ آمین۔ پروردگارا، بپاس مولا المومنین علیہ السلام سٲنۍ مشکل کر آسان۔ آمین۔ سٲنۍ مشکل کر آسان۔ آمین۔ سٲنۍ نیکی حاجات تھاو روا۔ آمین۔ پروردگارا، سٲنۍ نیکی حاجات تھاو روا۔ آمین۔ یتھ مجلس سوز پنٕنۍ رحمت۔ آمین۔ مجلس کرو مجلس نورانی۔ آمین۔ مجلس کرو مجلس رحمانی۔ آمین۔ صاحب نظرن کر یہِ نظر قبول۔ آمین۔ مذاکرینو مرضی پٮ۪ٹھ پروردگارا یِہُنٛد سایہِ تھاو۔ آمین۔ ییٚمہِ یور پنُن پروردگارا تِہُنٛد سایہِ تھاو۔ آمین۔ پروردگارا بزرگن ہُنٛد سایہِ تھاو۔ آمین۔ جوانن مستانن ہُنٛد سایہِ تھاو۔ آمین۔ سون رہبر معظم آیت اللہ عظمیٰ سید علی خامنہ ای و سید علی سیستانی، باقی علماء دین تحفظ سلامت۔ آمین۔ سٲنۍ اموات اسلاف کرُن داخل جنت۔ آمین۔ غازی مرحوم کرُن داخل جنت۔ آمین۔ پروردگارا، سون یہِ سمُن پرُن کر قبول۔ آمین۔ سون پرُن سانہِ قبول۔ آمین۔ اَسہِ دیدار نامہ اکرام سے کر سانہِ چشم پر نور۔ آمین۔ آواز بلند الصلوات۔ اللهم صل على محمد وآل محمد۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. صراط الذين أنعمت عليهم. اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. استوت تعظیم جناب زہرا۔ کوٚرُتھ ظہوٗر نوٗرا۔ بصیرا امیٖنا۔ اللهم صل على محمد۔ کوٚرُتھ ظہوٗر نوٗرا امیٖنا بصیرا امیٖنا۔ اللهم صل على محمد۔ گٔے ہر چشمہٕ بیدار اشیاء۔ اللهم صل على محمد۔ ییٚمہِ آیہِ تُہۍ ییٚتہِ چھِو نا، اَمہِ آیہِ پٲٹھۍ۔ بٔڑِو بُلند صلوات۔ اللهم صل على محمد۔ ہر چشمہٕ بوٗزِتھ پانہٕ بیدار اشیاء اللهم صل على محمد۔ یتھ مجلسِ حضرت زہرا سٕنٛز نظر شٲمِل حال بننہٕ باپتھ، سانٮ۪ن اسلافن ہٕنٛدِ ایصالِ ثواب باپتھ، یتھ مجلس پننِس دربارس منٛز شرفِ قبولیت گژھنہٕ باپتھ، ہدیہ اولیاء مکرمہ جناب زینب، و ہدیہ حضرت زہرا، و ہدیہ معصومہ قم حضرت فاطمہ سلام اللہ علیہا، قربۃ الی اللہ، بلند اکھ مرتبہ صلوات۔ اللهم صل على محمد۔ تُہُنٛد وجوٗد ہر موجوٗد ہاوِ رحمت۔ بٲعثِ ہر اللهم صل على محمد وآل۔ عدم گوٚو معدوم، عدم گوٚو دِیان دم توے۔ بوٗزِتھ پانہٕ۔ عدم گوٚو معدوم۔ پٮ۪ٹھ صلوات۔ اللهم صل على محمد وآل محمد۔ تُہنٛدِ ابروٗ محراب یقینا عین الیقین۔ اللهم صل على محمد وآل محمد۔ تُہنٛدِ ابروٗ محراب یقینا عین الیقین۔ اللهم صل على محمد وآل محمد۔ یتھ ؤنۍزیو کردگار، بوز تہِ راحت، کردگار، للُن پہن۔ تا اتہِ کردگار۔ اللهم صل على محمد وآل محمد۔ کیٛاہ اوس کران جناب رسول رحمت؟ ترٛاوان لارٕ ژٔکیٖدارِ عرش۔ زانوس لرزان ژٔکیٖدار یہِ ؤنۍزیو فرش مالو ادٕ کِتھ گٔے؟ فرش مالو۔ زانوس لرزان عرشُک ژٔکیٖدار عرش۔ عرشُک ژٔکیٖدار رسول خدا۔ فرش معلوم ادٕ کِتھ کری؟ فرش حضرت زہرا کٔرِو یہِ پرُن قبوٗل۔ پروردگار سانٮ۪ن مُشکِلن کرِ آسان۔ آمین۔ ادٕ کِتھ کری فرش جناب رسول خدا صلی اللہ علیہ وسلم۔ ترٛاوان لرزان اوس لرزان ژٔکیٖدار عرش۔ ادٕ کِتھ کرِ ہے فرش معلوم؟ سون نبی ترٛاوان زانوس لرزان ژٔکیٖدار عرش۔ زبان فرش معلوم، ادٕ کِتھ کٔنۍ؟ فرش کُس پیغمبر سون؟ جناب بشیر احمد صٲب۔ اما ہے، وَن حظ، کۭژاہ محنت۔ یہِ چھُ نعتِ نبی۔ یہِ چھُ نعتِ نبی۔ سون نبی۔ ہے، نہ تُہۍ تہِ بر زبان فرش معلوم۔ ادٕ کِتھ کٔنۍ؟ ادٕ کِتھ کرِ ہے؟ فرش معلوم۔ مگر کُس جناب رسول خدا؟ نبی۔ کُس تو گوٚلُس نوٗر بدن زن ہلال۔ گوٚلُس نوٗر بدن۔ سُہ حال روزنَے آفتاب۔ گوٚلُس نوٗر بدن زن ہلال، گوٚلُس نوٗر بدن۔ ییٚتٮ۪ن بہٕ ترٛاوٕ تٔتی آفتاب، سُہ حال روزِ۔ آفتابس سُہ حال روزِ۔ ندا آس، ٲسِو شبانہٕ کم وۄتھان، روٗدُو نہٕ جان بیدار روزان۔ مگر تانۍ کیٛاہ یہِ ذٲکِر ونان، خدا ؤنِس رحمت۔ ادٕ ییٚلہِ گوٚو سُہ نحیف ضعیف، تھوٚد پہن روشن رایے زن روشن۔ زٕ وَنو یِتھَے پٲٹھۍ۔ ییٚتٮ۪ن بہٕ وَنہٕ، تٔتی ترٛٲیِو۔ آیہِ، آیہِ، اَدٕ کُمہِ لَلہِ کلیلہ۔ صل على محمد۔ مولا کٔرِنو یہِ پرُن قبوٗل۔ آمین۔ ادٕ کُمہِ لَلہِ آیہِ، آیہِ ایلا کلیلہ۔ صل على محمد۔ مگر کُس جناب رسول خدا صلی اللہ علیہ وسلم؟ بوٗزِتھ پانہٕ۔ ییٚمہِ شب دُرِ عدن، ییٚمہِ شب کھوٚت دورِ آب۔ چشمہٕ زدن جناب ووٚتھ چشمہٕ زدن۔ ییٚمہِ شبہٕ ہیوٗر کھوٚت دُرِ عدن، ووٚتھ چشمہٕ زدن۔ تنے روزٕ ستارن أچھ وۄژھٕ۔ دپان بیٚیہِ وٕچھ ہون بخار۔ حضرت زہرا کٔرِو یہِ پرُن قبوٗل۔ تُہۍ پٔرِو نا مولا سٕنٛدِس ناوس پٮ۪ٹھ بُلند اکھ صلوات۔ اللهم صل على محمد۔ بس منٛزٕ منٛزٕ کٔرۍ أمِس۔ یِوان پرن مدشا گاشا گواشا چھُم گواشا۔ کران پٲدٕ دٔستی چھُ خُمار مستی چھُ اللهم صل على محمد۔ شُکر وارٕ وارٕ ژاپُن حضرت زہرا کٔرِنۍ تُہُنٛد یہِ پَرُن سماعت۔ یِتھ پٲٹھۍ مےٚ پوٚر، یِتھَے پٲٹھۍ۔ جناب زہرا کٔرِنۍ تُہٕنٛدۍ مُشکِل آسان۔ تُہُنٛد محبت آبِ حیات، دوستن کیُتھ آبِ حیات۔ یہِ ؤنۍزیو خوابِ مشوم دُشمنن، خوابِ مشوم۔ اللهم صل على محمد۔ ییٚلہِ صبح صادقس نوٗر بوشا آز گاشا، ییٚلہِ تُہٕنٛدِ مرقد لوگُن خاکسار۔ اکھ صلوات۔ اللهم صل على عظمت جناب امیر المومنین علیہ السلام، کُس کُس مۄکلو جناب امیر المومنین علیہ السلام۔ تس وجہ اللہ سٕنٛدِ رۄیہِ رویا لوٚگ یوٗسف۔ تس وجہ اللہ سٕنٛدِ رۄیہِ ہیٚژٕن شاہ سٕنٛز بویا جناب امیر المومنین علیہ الصلوۃ والسلام۔ تعبیرِ رویا پیوس فنٕے۔ مگر کُس امیر المومنین علیہ، یُس ہر کٲنٛسہِ، پرٛٮ۪تھ کٲنٛسہِ پوترٕ مٲلِس، کورِ مٲلِس، مسکیٖنس بکار اوس یِوان جناب علی۔ مگر آز کِتھ پٲٹھۍ أمۍ ووٚنمُت زٲہدن، خدا وٲلِس رحمت، یَس یِتھ پٲٹھۍ تَگہِ یہِ وَنُن، سُہ ؤنۍزیو رَس رَس۔ تٔمِس جایہِ وٕچھ نہٕ رویہِ راحت، خوفِ خدایہِ پیوس خوفِ تٔمِس جایہِ وٕچھ نہٕ رویہِ راحت، خوفِ خدایے پیوس خوفِ۔ کتٮ۪ن شۄنٛگہِ؟ نیٚدرا سیٚکہِ پٮ۪ٹھ شۄنٛگہِ۔ نیٚدران سیٚکہِ پٮ۪ٹھ۔ نیٚدرا میٚژِ پٮ۪ٹھ شۄنٛگہِ۔ جناب، سیٚکہِ پٮ۪ٹھ اوس شۄنٛگان۔ بہٕ وَنہٕ سٲری تہِ وَنان آلو، کَتٮ۪ن اوس شۄنٛگان؟ یہِ ؤنۍزیو، کٔنۍ شان دی ہے، ودان پیٚیہِ ہے۔ میٚژِ پٮ۪ٹھ کٔنۍ شان۔ اے محمد، بہٕ کرٕ أکِس أکِس آلو، أکِس أکِس کورِ مٲلِس کرٕ بہٕ آلو، کیازِ پتہٕ کم ژھانٛٹھ دیونووُکھ أتھۍ میٚژِ پٮ۪ٹھ أمیٖر المومنیٖن۔ بہٕ کرٕ پوٚترٕ مالٮ۪ن آلو میٚژِ۔ بہٕ کرٕ أکِس أکِس پوٚترٕ مٲلِس آلو۔ یِمو نا سۄ کوفہٕ مسجد چھِ وٕچھمٕژ، تِم تہِ تُلن مےٚ مدینہ خانقاہ۔ أکِس أکِس کرٕ بہٕ آلو۔ اے خدایا، اے کُس ملتان ہے تیٚلہِ؟ ہاے، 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 ہاے۔ اے خدایا، اے۔ امام حسین آو۔ اے آز آسہِ نا سرس ودان، آز آسہِ نا جناب زینب ودان، آز آسہِ نا مظلوم ودان۔ کھۄر کورِ مالٮ۪ن آلو، کُس حال آسہِ اَتھ مسجدِ منٛز؟ کتٮ۪ن شوٚنٛگ؟ کتٮ۪ن؟ أمۍ ووٚن نا گۄڈے، نیٚنٛدرن سیٚکہِ پٮ۪ٹھ شۄنٛگہِ ہے بُلند پایہِ۔ میٚژِ پٮ۪ٹھ کرِ شادی، لگان پیٚیہِ ہے ابو تراب۔ بہٕ وَنو دُعا۔ بلایا لگے۔ مظلوم کربلا۔ ہسپتال تہٕ تَتھ جایہِ ییٚتٮ۪ن ژھرٛٹھ دِتۍ أمۍ۔ یوٚتَن وٲژمٕژ آسہِ ہا حضرت زہرا، یوٚتَن وٲژمٕژ آسہِ ہا فاطمہ بنتِ اسد پننہِ ماجہِ، مگر بہٕ دَپہٕ، اگر صبر، صبر، صبر۔ بابا، صبر، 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 صبر۔ میٚژِ پٮ۪ٹھ کٔرۍ شادی۔ ودان پیٚیہِ۔ کُس مولا؟ کُس مولا؟ آ، شیرِ خدایہِ سٕنٛدِ مرگو۔ صبر، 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 صبر۔ یقیناً، یقیناً تۄہہِ چھو نظر امیر المومنین۔ خدایا، شفیع البیت جناب زینب، اسہِ واتناو تتھ جایہِ، ییٚتٮ۪ن جناب زینب تہِ درٛایہِ زِندٕ قرار، ییٚتٮ۪ن امام حسین تہِ ووت زِندٕ قرار، أکِس أکِس کر عالم سون آنگن۔ تۄہہِ کٔرٕو نظر جناب زہرا۔ صبر، صبر، صبر۔ یُس میٚژِ پٮ۪ٹھ بیٚیہِ شان یی ہے، ودان پیٚیہِ۔ کران نہٕ صلاح اصلا، سُہ اوس میانہِ ثواب۔ زٕ وَندٕ وَتھ کرنَس۔ بہٕ چھُس ترٛاوان سورُے میٲنِس کٲشِرِس۔ دَپان دۄہ اَکہِ شب اَکہِ درٛاو آو سٲیِل گَرٕ جناب علی مرتضیٰ سُنٛد۔ ییٚلہِ صدا دیُتُن، دَپان حسنین گٔے بیدار۔ دی بۄچھِ اوٚد گدا صدا کٔرِتھ یا خدا، مےٚ ناو شاہ سٕنٛدِ کِہیٖنۍ۔ دَپان پھِرِ پھِرِ ٲسۍ وَنان، آ فقیٖر ژیٖرۍ کیٛاہ سَنٕے۔ دَپان تانۍ اِبہِ حسن مُجتبیٰ علیہ السلام، أمۍ اوٚن نفیٖس کعبہ دیُتُن أمِس۔ دوٚپنَس، معاف تھٲیزِ، اَسہِ اوس یہِ۔ بہٕ وَنو زٕ وَتھ پَرنَس، مےٚ چھُ یقیٖن۔ آز تہِ آسہِ وَدان، آز تہِ آسہِ امام حسن مُجتبیٰ وَدان، آز تہِ آسہِ مظلوٗم وَدان۔ دَپان یُتھُے یہِ درٛاو، بہٕ وَنو زُو۔ دَپان یہِ چھُ أتی۔ أمۍ کیٛاہ کوٚر؟ شاہ حسن زِ سون حال خۄدایَس روشن۔ اے، بہٕ وَنو زُو، خود پانہٕ ؤنۍ زیو گدایے۔ فقیٖرن روٗزیا۔ نبی نا بتر، نبی نا بتر۔ کیٛاہ ووٚننَس؟ امام حسن مُجتبیٰ ہن، یہِ ووٚن، تھووُتھ کٲنٛسہِ مایے۔ تھووُتھ کٲنٛسہِ مایے۔ کۄن چھُکھ کھٮ۪وان، تھووُتھ کٲنٛسہِ۔ بس، بس۔ بہٕ وَنہٕ تۄہہِ، بس، زہرا بی بی۔ مےٚ چھُ یقیٖن، اگر تُہۍ بوٗزِو، سۄ چھَنہٕ کانٛہہ چشمہٕ یۄس نہٕ وَدِ۔ دَپان اورٕ ووٚتھ یہِ سٲیِل کَس؟ امام حسن مُجتبیٰ۔ دوٚپنَس، مےٚ چھُنہٕ پننہِ بۄچھِ ہُنٛد لگان۔ اے بابا دوستو، تُہۍ روٗزِوا وَدنہٕ روٚستُے، تُہۍ روٗزِو وَدُن، یقیٖن چھُم سٲری وَدان۔ یہِ ؤنۍزیو بَلایے، بہٕ لَگہٕ۔ یہِ ؤنۍزیو پیومُت گومُت ضایع۔ اللہ اکبر۔ یقیٖن چھُم سٲری وَدان۔ پیومُت گومُت ضایع۔ کیٛاہ ووٚننَس؟ اللہ اکبر۔ دوٚپنَس، وُچھُم زاف سۭتۍ مسجد منٛز فقیٖرا پیومُت گومُت۔ اقدس۔ دوٚپُن، مےٚ وُچھ مسجدِ منٛز فقیٖر اکھ پیومُت ضایع۔ یہِ کُس اوس؟ یہِ کُس اوس؟ بہٕ وَنو زُو، یَس وَدُن تَگہِ سُہ وَدِ۔ یہِ ؤنۍزیو مگر وَدان وَدان۔ یہِ ؤنۍزیو أچھَن زوٗن لٔجمٕژ، گوٚلمُت زَن سُہ ماہتاب۔ مگر وَدان وَدان۔ دَپان یُتھُے یہِ سٲیِل درٛاو، أمۍ کیٛاہ ووٚننَس؟ دوٚپنَس، وُچھمَس أچھَن۔ وُچھمَس أچھَن زوٗن لٔجمٕژ۔ ہا؟ گوٚلمُت زَن سُہ ماہتاب۔ وُچھمَس أچھَن۔ کیٛاہ ووٚننَس؟ گوٚلمُت زَن سُہ۔ بہٕ وَنو زُو، اِمام حسن مُجتبیٰ چھُ بوزان۔ مگر بہٕ وَنو زُو، کیٛاہ ووٚننَس؟ وُچھمَس کٔنۍ گٔڑمٕژ شِکمَس۔ تَس نِمہٕ ہا بہٕ یہِ کاوُک۔ مےٚ نہ چھُنہٕ پانَس کھیوٚن کینٛہہ۔ مےٚ وُچھ فقیٖر اکھ پیومُت مسجدِ منٛز۔ بہٕ وَنو زُو، بہٕ وُچھ کُس کُس وَدِ۔ کیٛازِ؟ سُہ چھُ سجدس پٮ۪ٹھ پیومُت۔ تِتھ پٲٹھۍ زن چھُ فقیٖر، زن چھُ اسیٖر اکھ پیومُت۔ مگر امام حسن مُجتبیٰ ہن ووٚننس، یہِ ؤنۍزیو پادشاہ گدا، سُہ شیرِ خۄدا سول۔ مگر ودان ودان۔ دوٚپنس، یُس ژےٚ وُچھتھ صبر، صبر، صبر۔ یُس ژےٚ وُچھتن پادشاہ گدا، سُہ شیرِ خۄدا۔ بس۔ یُس ژےٚ وُچھتن، ترٛیش چھو امام حسین پادشاہ گدا، سُہ شیرِ خۄدا۔ یِتھَے پٲٹھۍ۔ بَلاے لَگَے، بہٕ وَنَے زُو۔ دوٚپنَس، یُس ژےٚ وُچھتھن پادشاہ گدا، سُہ شیرِ خۄدا۔ صبر، صبر، صبر۔ بس، مےٚ کوٚر اختصار۔ ذاکر ونان، ہاے ہاے، تس پادشاہس بنیو کیٛاہ؟ پھِرُن روٗد تمہِ سحرُک۔ ییٚمہِ وِزِ نمازِ شاہ درٛایاو، بہٕ کیُتھ ونہٕ ہاے کیٛاہ گوٚو؟ دپان ییٚلہِ مسجدِ منٛز ژاو ابنِ ملجم، دپان نِندرِ ہتٮ۪ن منٛز روٗد خوٗن خار۔ ؤلین ہٕنٛدِس افسرس تیغ لایہِ برسر۔ دپان، کوٚرُن بے سر ہوش۔ بہٕ وَنَے یور۔ تان کیٛاہ؟ دپان، ییٚلہِ پتھر پیوٚو، لرِ سووُن جناب امیر المومنین۔ دوٚیمہِ سجدٕ پیوٚوُس بر زمین جناب علی۔ دپان، پوترٕ دۄکھ چھِ ماجن بلایے۔ بہٕ وَنو سُہ، مےٚ کٔرۍزیو نہٕ اصرار، بس۔ پوترٕ دۄکھ چھِ ماجن بلایے۔ سوٚتُے فاطمہ بنت اسد شاہ سٕنٛز تیغ آیہِ۔ دپان، یِہوٚے صدا گٔے مسجدن منٛز، باہ۔ دپان، مسجدِ منٛز کیٛاہ کوٚر؟ دپان، مسجدِ منٛز ماریو اجدر جناب علی مرتضیٰ۔ یِہوٚے پیوٚو یاد أمِس پوترٕ ماجہِ۔ کٔمِس؟ فاطمہ بنت اسد۔ یہِ ؤنۍزیو آز تِمن زورن۔ ہاے خدایا۔ کیٛاہ گوٚو؟ ووتنس موج لٔجیو۔ بہٕ کمن ظُلمن وندے پوترو نرِ تُلِتھ آز۔ پوترٕ موج چھَنا عالم دِوان۔ ہاے خدایا۔ أکِس أکِس کَرٕ بہٕ عالم۔ ووتنس موج لٔجیو۔ أمِس ماجہِ آو خیبر یاد۔ أمِس ماجہِ آو سُہ مزُل یاد۔ بہٕ کَرٕ پوترٕ مالٮ۪ن، اگر کانٛہہ بٮ۪مار، تِمن بٮ۪مارن بخشہِ امیر المومنین۔ موج لٔجیو آز۔ صلی اللہ علیک یا ابا عبداللہ۔ بلند صلوات۔